ضلع بڈگوم چھُ وادی کشمیرس منٛز اکھ بٔڑ حیثیت تھاوان تہٕ ضلع بڈگٲمِس منٛز چھِ کینٛہہ تِتھۍ مقامات یِم دُنیٲیی لیولہِ پٮ۪ٹھ وٕنکیٚس بڑٕ ماننہٕ چھِ یِوان. أتھۍ سۭتۍ سۭتۍ اگر ضلع بڈگامِچ کتھ کرو، ضلع بڈگٲمِس منٛز چھِ کینٛہہ سب ڈِوجن تِم ییٚتہِ دستکٲری تہٕ فنکٲری ہُنٛد بول بالا وٕنکیٚس تہِ چھُ یِوان لبنہٕ. کتھ کرو بیٖرو علاقٕچ، ورا گام چھُ بیٖرو علاقس منٛز اکھ سُہ گام ییٚتہِ دستکٲری أکِس عروٗجس پٮ۪ٹھ وٕنکیٚس تہِ لبنہٕ چھےٚ یِوان. ورا گام چھُ ضلع بڈگامیُک سُہ اکھ گام ییٚمِچ ٹوٗپ پوٗرٕ کٔشیٖرِ منٛز اکھ حیثیت چھےٚ تھاوان. برونٛہہ کالِچ اگر کتھ کرو، یِم تمہِ وقتٕکۍ خۄجہِ تہٕ بیٚیہِ بٔڑۍ کاروبٲرۍ ٲسمٕتۍ چھِ، تِم چھِ ٲسمٕتۍ پننہِ ٹوپہِ ورا گام پٮ۪ٹھٕے منٛگناوان. ورا گامٕچ ٹوٗپ چھےٚ خٲصیت امہِ موٗجوٗب تھاوان، یۄس اتھ پٮ۪ٹھ کٲم سوزنی کٲم چھِ آسان کٔرِتھ، یہِ چھےٚ بڑٕ باریٖک اندازس منٛز آسان کٔرِتھ، بیٚیہِ چھِ اتھ نقشہِ نِگٲری تہِ آسان کٔرِتھ. ورا گامٕچ یہِ ٹوٗپ چھِ زیادٕ تر شوقیٖن لُکھ پسنٛد کران تہٕ یہِ ٹوٗپ بناونس سۭتۍ کۭژاہ محنت چھِ لگان، کیاہ کیاہ میٹیٖریل چھُ اتھ لگان. أسۍ کرو کتھ یِمن دستکارن سۭتۍ یِم یِم ٹوپہِ بناوان چھِ. یۄس مےٚ ییٚلہِ زینو یِہوے 150-160 یُتُے چھِ ییٚتہِ پٮ۪ٹھ زینان، باقٕے نہ سِنِس پٮ۪ٹھ گٔے ییٚلہِ صُبح شام دِنموس. یَتھ منٛز چھُ مارکیٹ وَش یَتھ، اگر یَتھ مارکیٹ آسہِ ہے یَتھ گژھِ ہے کینٛہہ. ییٚتہِ چھِ یِہوے آو کانٛہہ تہٕ ہیٚیہِ، آو نہٕ کانٛہہ تہٕ أتۍ چھِ. یِہوے چھُ مسلہٕ ییٚتہِ وٕنکیٚس واریاہ، یِم چھِ ماننہٕ یِوان یہِ ٹوٗر. یُس یۄس وٕچھان چھُ سُہ چھُ یِوان تہٕ وۄنۍ چھُ ورا گام ٹوٗر، مےٚ چھُ ورا گام ٹوٗر ضوٚرتھ، یَتھ اوس واریاہ ویلیوٗ، وۄنۍ روٗد نہٕ یَس ویلیوٗ. حالات گٔے خراب، اقتصٲدی حالات تہِ گٔے خراب، درٛوجر گوٚو، وٕنکیٚس چھُنہٕ اَتھ سُہ حِسابہ یِوان. یہِ چھِ اَنان أسۍ، کَپُر تہِ چھِ اَنان دُکانو پٮ۪ٹھَے، یہِ پَن تہِ چھِ اَنان یہِ شہرٕ پٮ۪ٹھَے یِوان، پَتہٕ چھِ اَنان أسۍ یہِ کَپُر، پَتہٕ چھِ نِوان اَمہِ کِس کٲرۍگارَس نِش، سُہ چھُ اَتھ کَپٹاوان، پَتہٕ چھُ سُہ اَتھ نَو نَقشہِ کَڑان ٹیبو سۭتۍ مِشیٖنہِ پٮ۪ٹھ، پَتہٕ چھِ أسۍ بَناوان. بَناوُن چھُ یہِ سَکھ واریاہ، یَتھ لَگان مےٚ زٕ رٮ۪تھ پیٚٹھۍ چھِ یَتھ لَگان، اَہن حظ آ زٕ رٮ۪تھ پیٚٹھی چھِ یَتھ لَگان. پَتہٕ گژھِ یہِ پَتہٕ یِن اَتھ ییٚلہِ لَگٮ۪س خٔریٖدار، سُہ گوٚو ییٚلہِ لَگان گژھِ خٔریٖدار اَصٕل شوقی آسہِ کانٛہہ، رۄپیَس 10,000 لَگان. آ گورمٮ۪نٛٹَس ٲسۍ أسۍ یہِ آسان وَنُن کہِ تِم گٔژھۍ اَسہِ یَتھ منٛز کانٛہہ فیسَلٹی آسٕنۍ، کینٛہہ مارکیٹِنٛگ گٔژھ یَتھ لاگٕنۍ، یُتھ زَن یَتھ تہِ کانٛہہ اہمیت آسہِ دِنہٕ، تِم أسۍ تہِ ہٮ۪کو کینٛہہ سٔبیٖل یَتھ پٮ۪ٹھ کٔرِتھ. نَتہٕ چھِنہٕ اَسہِ یورٕ کارَس تہِ چھُنہٕ اَسہِ یورٕ کٕہٕنۍ، وٕنکٮ۪س چھِنہٕ یِم دُکاندار بیٚیہِ دُکانَن پٮ۪ٹھ، ییٚلہِ نہٕ یِمَن بِچارَن چَلیوٕے کہِ وۄنۍ چھِ یِم أتھۍ پٮ۪ٹھ، اگرَے اَتھ پٮ۪ٹھ زینان 10 دُکانَس پٮ۪ٹھ زینان 5, یِم چھِ یِمَے رۄپیہِ 15 زینان یا 20 زینان، یوٗت دُکان ٲسِتھ یی سودا ٲسِتھ، یہِ چھُ بیکوٲڈ علاقہٕ. مےٚ حظ ناو علی محمد لون، أسۍ چھِ بناوان یہِ ٹوٗپۍ، یُس یِم پَتہٕ چھِ بناوان، أسۍ چھِ یَتھ مطلب کَپٹاوان، پَتہٕ چھِ أسۍ یَتھ نَقشہِ کَڑان مِشیٖن سۭتۍ، چھِ أسۍ یَتھ ٹیبہٕ ترٛاوان أتھۍ نَقشہِ سۭتۍ یَپٲرۍ یَپٲرۍ ییٚکیٛاہ، تہٕ پَتہٕ چھِ یِم نِوان تہٕ أسۍ چھِ یِمَن مان ژٕ سایڈِنٛگ تھاوان اَتھ بَنٲیِتھ پوٗرٕ پٲٹھۍ، ییٚکیٛاہ چھِ یہِ یَتھ چھِ اَسہِ یِم چھِ نَقشہِ اَسہِ ہُتہِ مان تِم ٹرٛنٛکَس منٛز، یِم نَقشہِ أسۍ یَتھ ترٛاوان یِمَن چھِ أسۍ سایڈَس تھاوان اَتھ پوٗرٕ بَنٲیِتھ، پَتہٕ چھِ یِمَن پٮ۪وان ییٚکیٛاہ یِہوٚے حظ کٲم کَرٕنۍ یُس یَتھ منٛزٕ چھِ، تہٕ تاکہِ گژھِ اَتھ بِذٲتی زیادٕ پَہمَتھ سیٚزَر گژھُن ییٚکیٛاہ یَپٲرۍ کِنٮ۪تھ، تہٕ پَتہٕ چھِ یِتھ پٲٹھۍ، تہٕ موٗل چھِ اَسہِ ییٚکیٛاہ یہِ کٔڑ مےٚ یہِ چھِ یِم چھِ پٮ۪وان پَتہٕ 2 تاہ رَلاوٕنۍ پانہٕ ؤنۍ ہُتُے یہِ، پَتہٕ چھِ پٮ۪وان یَتھ تہِ رَٹُن ترٛووُس یہِ ٹیب، بَنووُس ییٚکیٛاہ یہِ سایڈ گۄڈٕنٮ۪تھ ییٚکیٛاہ یہِ دَم مِشیٖن پٮ۪ٹھ، پَتہٕ چھِ پٮ۪وان اَتھ یہِ مۄکلووُس، پَتہٕ چھِ پٮ۪وان ییٚکیٛاہ یہِ نَقشہِ ترٛاوُن نَیہِ، یہِ گژھِ یُن برابر، یعنی کانٛہہ گژھِ یُن کَم کانٛہہ گژھِ یُن بوٚڑ، تہٕ پَتہٕ چھِ اَتھ یہِ ڈِزاین نیران برابر. ییٚمہِ گامہٕ حِساب چھُ تقریٖباً جان بُڑن خٲطرٕ، بُزرگَن خٲطرٕ یا نَمَن کورٮ۪ن یِہِنٛدِ خٲطرٕ جان، بیٚکہِ گامہٕ خٲطرٕ چھُنہٕ کینٛہہ، کیٛازِ تَتہِ ہٮ۪کَن نہٕ چٔلِتھ یِم کینٛہہ، یَتھ چھِ اہمیت ییٚتہِ گامہٕ. سُہ چھُ اَتھ مان ژٕ یِم
یِم بُزرگ یِم دِوان چھِ حٲج صٲب وٲج صٲب نہ کٲفی وقت ٹایم چھُ گوٚمُت بَنان یا دِوان برٛونٛہمِس وقتَس منٛز چھِ یَتھ بڈگٲمۍ ڈِسٹرکَس منٛز ٲسۍمٕتۍ دِوان ترٛیٚیہِ نَفر اَکھ چھُ اِزدَر پوریُک حسن ہوج بیٚیہِ اوس سۄنہٕ پوٗک سبلہِ ہوج بیٚیہِ چھُ بڈگٲمِس منٛز ٲسۍمٕتۍ زٕ ترٛےٚ تِہِنٛدے سۭتۍ گٔے یِم تٲریٖف پَتہٕ ییٚمہِ ساتَن اٮ۪پروچ بَڑیو لُکَن أتی رۄپیہِ دَہ بَنے پَتہٕ ہیٚچھ یِم ساروٕے دِنۍ وٕنۍکٮ۪س چھِ تقریٖباً 10% ہَتہٕ منٛز 10% چھِ ہٮ۪کان یِم Subscribe to our YouTube channel and don't forget to press the bell icon to get all the latest updates.